ییٚتہِ چھِ کٲشرِس مردس پتہ، صُبحن ییٚلہِ بہٕ نیرٕ، ژنجہِ جورا لایہِ بہٕ خاندارنہِ وٲلۍ مےٚ حقوٗق نہ۔ سۄ تہِ چھس واپس پھیران، سۄ چھس دپان، اورے یِمہٕ، اورے مہٕ یہِ، اورے مہٕ یہِ۔ تٔمِس تہِ چھِ شک، مےٚ تہِ وٲلۍ فرائض نکھٕ۔ خاندارِنۍ چھِ وہو کڑان، یہِ چھِ ژٔنٛڈ لاگان۔ سروے چھِ کرنہٕ آمٕژ، 100 نکاحو منٛز چھِ 33 نکاح within 6 months or 1 year break گژھان۔ 33 نکاحن چھُ عمر 6 رٮ۪تھ پٮ۪ٹھ 1 ؤری۔ 33% نکاح چھِ 6 رٮ۪تن منٛز پھٕٹان۔ وجہ؟ 33% نکاحن منٛز چھُنہٕ آسان دیٖن آمُت ملحوظ تھاونہٕ۔ اتھ گژھِ یِہوٚے رسمہ آسُن، پیسٹریا گژھِ آسُن، بیٚیہِ گژھن یِمے لڈو آسٕنۍ، بیٚیہِ گژھِ یِہوٚے ہشہِ کٲنٹا آسُن، بیٚیہِ گژھِ یِہوٚے نۄشہِ کٲنٹا آسُن۔ یِمن گژھِ بس یی آسُن۔ تتہِ چھُ ہٲیِتھ، دیٖندار لڑکہٕ کٔرِہُن پسند، دیٖندار کوٗر کٔرِہُن پسند۔ کورِ مٲلِس آو وننہٕ، "اذا خطب الیکم من ترضون دینہ وخلقہ فزوجوہ۔" ییٚلہِ پیغام نکاح سوزی سُہ لڑکہٕ، ییٚمۍ سُنٛد دیٖن تہِ آسہِ قابلِ قبوٗل، ییٚمۍ سُنٛد اخلاق تہِ آسہِ قابلِ، فزوجوہ، أمِس کٔرۍزٮ۪ن کوٗر حوالہٕ۔ أمۍ سٕے نِش روزِ کوٗر محفوٗظ، مأموٗن۔ دیٖندار لڑکسٕے آسہِ پتہ، ابن ماجہ کتاب النکاح، ما حق المرأة علی الزوج، مےٚ مردس ؤنۍتو، مےٚ کیٛاہ چھِ خاندارنہِ ہٕنٛدۍ حقوٗق؟ ییٚتہِ چھِنہٕ 60 وُہرِس وُنہِ پتہ حقوٗق۔ ییٚتہِ چھِ کٲشرِس مردس پتہ، صُبحن ییٚلہِ بہٕ نیرٕ، ژنجہِ جورا لایہِ بہٕ خاندارنہِ وٲلۍ مےٚ حقوٗق نکھٕ۔ سۄ تہِ چھس واپس پھیران، سۄ چھس دپان، اورے یِمہٕ، اورے مہٕ یہِ، اورے مہٕ یہِ۔ تٔمِس تہِ چھِ شک، مےٚ تہِ وٲلۍ فرائض نکھٕ۔ خاندارِنۍ چھِ وہو کڑان، یہِ چھِ ژٔنٛڈ لاگان۔ مےٚ کم فون چھِ ہفتس یِوان، اللہ تعالیٰ چھُ بہتر زانان۔ بہٕ کم حالات چھُس وٕچھان، اللہ تعالیٰ چھُ بہتر۔ یور یِوان یِوان چھُ مےٚ فون یِوان، بلکہِ اوسُس بہٕ دانش صٲبُن اژان۔ مےٚ وَن حظ مشورٕ، یہِ چھُ مےٚ أمِس کورِ ہُنٛد بوے کران۔ یہِ حظ آیہِ بیٚنہِ وٕنکیٚس ژٔلِتھ۔ أمِس حظ چھُ خاندار کران دۄہلہِ تہِ ٹارچر، راتس تہِ ٹارچر۔ وٕنکیٚس چھُنہٕ أسۍ زیادَے پہم ٹارچر کوٚرمُت۔ بہٕ اوسُس اژان دانش صٲبُن۔ مےٚ وَن حظ مشورٕ، مےٚ پزِ بیمہٕ اَنُن گرٕ کِنہٕ مےٚ پزِ بیمہٕ سۭتۍ گژھُن گرٕ؟ ژٕ کیٛازِ چھُکھ سانہِ بیٚنہِ ٹارچر کران؟ أمِس کتہِ گٔے پتہ لڑکس خاندارنہِ ہٕنٛدۍ حقوٗق کیٛاہ گٔے؟ أمۍ پٔر botany, zoology, chemistry, physics, mathematics. أمۍ چھا ابن ماجہ کتاب النکاح پوٚرمُت؟ پوٚرمُت چھُنہ؟ چھِ پننہِ جایہِ أسۍ۔ أمۍ چھا بخاری کتاب النکاح پوٚرمُت؟ أمۍ چھا مسلم کتاب النکاح پوٚرمُت؟ أمۍ چھا کانٛہہ کتابہ خاندرٕ برونٛٹھ پٔرمٕژ یتھ منٛز أمِس آسہِ ہا وننہٕ آمُت حقوق الزوجین؟ تتہِ چھُ مسند بزار کہِ حوالہٕ ہٲیِتھ، مول آو لڑکی ہٮ۪تھ، مول حظ کوٗر ہٮ۪تھ، دوٚپُن، یہِ چھَنہٕ مانان نکاحٕے کرُن۔ رسول اللہ صلی اللہ علیہ وسلم دِژ کورِ کُن نظر، یہِ وٕچھِکھ بالغ۔ فرموس، اطع ابیک، مٲلۍ سُنٛد مان، نکاح کر۔ دوٚپُن، نہ حظ، بہٕ کتہِ چھَس نکاحس کران انکار؟ تیٚلہِ ژےٚ چھُتھ مول اوٚنمُت تنگ، مول چھُتھ کوٚرمُت پریشان، یہِ آو میٲنِس دربارس منٛز پنٕنۍ کوٗر ہٮ۪تھ، ژٕ کیازِ نہٕ مٲلۍ سُنٛد مانان؟ دوٚپُن، بہٕ نہ حظ چھَس نکاحس کران انکار، مگر بہٕ آیس امہِ موٗجوٗب تُہنٛدِس خدمتس منٛز، مےٚ ؤنۍتو نکاح برونٛٹھٕے مےٚ کیٛاہ چھِ خاندار سٕنٛدۍ فرائض؟ بہٕ کرٕ ہا پتہٕ نکاح، گۄڈٕ زانہٕ ہا بہٕ خاندار سٕنٛدۍ حقوٗق تہٕ فرائض کیٛاہ چھِ مےٚ۔ ییٚتہِ کر آیہِ کانٛہہ کوٗرا کٲنٛسہِ عٲلمس نِش، مےٚ حظ خاندرس رٮ۪تھ، مےٚ ہیٚچھناو تہٕ تورٕ، مےٚ کیٛاہ چھِ خاندار سٕنٛدۍ فرائض؟ آیا؟ اوے فرمووُکھ، دیندار لڑکی تہٕ دیندار لڑکہٕ کٔرِہُن پانہٕ ؤنۍ چوٗز۔ دیندار لڑکس آسہِ پتہ، مےٚ فرموو رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ خاندر کرکھ، وۄنۍ کیٛاہ کرکھ؟ اذا عدمت فاطعمها۔ خاندرٕ پتہٕ کھیٚزِ پانس، اکھ لُقمہ ترٲیزِ پننِس ٲسس، کٲشِر پٲٹھۍ گوٚو اکھ میوٚنٛڈ پننِس ٲسس، بیٛاکھ کٔمِس ترٛایکھ؟ خاندارنہِ دِس ٲسس۔ یُس خاندارنہِ دِس ٲسس لُقمہٕ ترٛایکھ، سُہ لیکھی صدقس منٛز، اجر و ثوابس منٛز پروردگار۔ اگر ییٚتہِ ترٛایہِ چون نیٚچوٗ چانہِ نۄشہِ کالچن بانہٕ منڈلِس منٛز بتہٕ میوٚنٛڈا ٲسس یارِ پٲرۍ یا ہانگل بُچھ، حالات روزنا ٹھیٖکھٕے؟ ٹھیٖکھٕے روزنا کِنہٕ یِم کِچنس منٛز بانہٕ چھِ تِم پھۄلن تالہِ؟ ییٚتہِ چھُ مول تٔمۍ سٕے بچس رٲضۍ یُس گۄگل کھالہِ أمۍ سٕنٛزِ نۄشہِ۔ دپان، یہِ حظ چھُ مےٚ بڑٕ فرما بردار، گۄگل کھٲلۍنس میٲنِس وننس پٮ۪ٹھ۔ یہِ چھا گۄگل کھالنہٕ خٲطرٕ خاندارِنۍ کِنہٕ یہِ چھِ رچھنہٕ خٲطرٕ؟ کِنہٕ أمۍ سٕنٛدۍ حقوٗق چھِ نکھٕ والٕنۍ؟ فرمووُکھ، سُے مرد گوٚو بہتر۔ کُس؟ خیرکم لأہلہ خیرکم لأہلہ، سُے مرد گوٚو بہتر یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ کھیٲیزٮ۪ن، وَإِذَا كَسَوْتَ فَاكْسُوهَا، ییٚلہِ امہِ پتہٕ لاگکھ نوٚو پلو پانس، أمِس تہِ لٲگزِ۔ وَلَا تَضْرِبِ الْوَجْهَ، اگر کُنہِ ساتہٕ أمۍ خٲمی تہِ کٔر، بٕتھِس لٲگزٮ۪س نہٕ۔ وَلَا تُقَبِّحْ، نہ کٔرزٮ۪س کُنہِ قٕسمُک کانٛہہ غلط الفاظ پیش۔ وَلَا تَهْجُرْ إِلَّا إِلَى بَيْتٍ، یُتھ نہٕ پننہِ گرِ ژھٕنِہن کٔڑِتھ، پننہِ گرِ ژھٕنزٮ۪ن نہٕ خٲمی گژھنس پٮ۪ٹھ تہِ پنٕنۍ خاندارِنۍ کٔڑِتھ۔ أمۍ سٕنٛدۍ حقوٗق کٔرزِ، نکھٕ والنُک کردار پیش، أمِس تھٲیزِ سکوٗنٕچ زندگی، امنٕچ زندگی، خۄشحٲلی ہٕنٛز زندگی۔ لَقَدْ كَانَ لَكُمْ فِي رَسُولِ اللَّهِ أُسْوَةٌ حَسَنَةٌ چھُنہٕ نمازن تہٕ روزن منٛزٕے یوت کینٛہہ۔ تتہِ فرمووُکھ، بہتریٖن مرد گوٚو سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ آسہِ رُت۔ وَأَنَا خَيْرُكُمْ لِأَهْلِي، بہٕ چھُسو ساروی کھۄتہٕ پننٮ۪ن گرِکٮ۪ن سۭتۍ تۄہہِ منٛز رُت۔ تیُتھ مرد وۄتھِ نہٕ دوٚیِم کانٛہہ، تیُتھ خاوند وۄتھِ نہٕ دوٚیِم کانٛہہ، یُتھ خاوند اوس پننٮ۪ن خاندارنٮ۪ن سۭتۍ جناب محمد رسول اللہ۔ کیُتھ خاوند اوس، نبوت میلنہٕ پتہٕ تہِ اوس۔ دِگر نماز یۄس ژٕ تہٕ بہٕ پرو، انشاءاللہ العزیز، پننِس وقتس پٮ۪ٹھ۔ دِگر نماز پٔرِتھ اوس سارنٕے سانٮ۪ن ماجن خبر ہیٚنۍ گژھان محمد رسول اللہ۔